السلام علیکم دوستو امید چھ سارے ماسن ٹھیک پٲٹھۍ سارے ماسن اصل پٲٹھۍ دوستو ونکہ کس ویڈیوس مس کرو اس تات کس بیچلر مواخاس متعلق کا چوزن سرنگرس مس پیچ آمد دوستو یہ ویڈیو دوستو کیا چھ سارے معاملہ تہ ونو سارے میتھ ویڈیوس مس مگر تم روس اکر گیشن کرن اگر سان چلی پٹھ نئی چھ تہ کر مہربانی کس سان چنل سبسکرائب کر بیل آئیکنس پٹھ کلک تھ سلیکٹ آل اس پٹھ تہ کیس یا چلی پٹھ تہ کشمیر ریلیٹڈ پر کا اپڈیٹ ملان چلو پور واقعہ کیا چھ پور واقعہ چھ سرنگر کے سوری کس علاقس مس پیش آمد یوزن اک شاورش کور چھ اک لانت انسان یوس اک کشمیری پنڈت چھ امس ٹیچر چھ اسمت تم چھ امس غلط کورمت جی دوستو تم چھ امس ریپ کرمت دوستو انسان گس لانس بس انسان کو کڑی کھوت کڑی سزا دین دوستو ویڈیو کرو زیادہ کھوت زیادہ شیئر تکیازی واتی واریہ لوکن تان تکیاز امس انسانس ملے سزا حالانکہ دوستو یہ پولیس نے اریسٹ کورمت سان کشمیر مس کیا چھ اتھ واقعہ پیش یوان اچھ نا ول ہمس گو اس کیا چھ ات ست اچھ نا ات متعلق آواز تلان کہ تم موجود چھ سان کشمیر مس اتھ واقعہ پیش یوان اس لیے سانی ہند حق سانی ہند فرض بنا ات متعلق آواز تلن ویڈیو کو زیادہ کھوت زیادہ شیئر کرن تکیازی واتی واریہ تان ات متعلق واتی آواز کیا دلیل چھ امس کیاز کور ایم غلط تو سب دوستو ریکویسٹ کران ویڈیو کر زو زیادہ کھوت زیادہ شیئر سان کشمیر مس لگاتار اتھ واقعہ پیش یوان چلو دوستو دیون میں اجازت ملو کو نیکسٹ ویڈیو مس کلش تو سارنی اللہ حافظ.